آداب، خبرٕ وِستار سان۔ وادی منٛز چھُ آز کل خجل و خوٲری تہٕ شرمسٲری ہُنٛد نوٚو بازر گرم گوٚمُت، سیکس ریکٹ۔ یتھ پیٖروارِ منٛز تہٕ یتھ ریٚشوارِ منٛز کٔمۍ اوس سوٗنٛچمُت کہِ یہِ دۄہ تہِ پیٚیہِ اَسہِ کٲشرٮ۪ن انفارچُنیٹلی وۄنۍ وُچھُن۔ کالہٕ پگاہ ییٚتہِ زن یِم ریکٹ منظرِ عامس پٮ۪ٹھ یِوان چھِ، تتہِ چھُ اکھ عام نفر بِچور فِکر مند، وۄنۍ بنہِ تہٕ کیٛاہ بنہِ، ہنہِ ہنہِ زن تہٕ مۄکلووُکھ ییٚتہِ سورُے۔ دپان وقت بدلتے دیر نہیں لگتی، مگر ییٚتہِ بدلیو وقت، تخت، لُکن ہُنٛد بخت، پتہٕ سون رخت تَمِچ ژٔٹۍتو کتھٕے۔ بۄنہٕ گام کِس املالس تہِ چھُ أنٛدری شرم تہٕ کرم گوٚمُت، ینہٕ تٔمۍ امہِ ریکٹٕچ خبر بوٗز۔ تفصیلاتو مُطٲبِق اوس کینٛہہ دۄہ برونٛہہ بۄنہٕ گام کِس املالن پننہِ خاندارنہِ خوشخبری دِوان ووٚنمُت کہِ سُہ چھُ وۄنۍ انٹرنیٹس پٮ۪ٹھ راکٹ چلاوُن ہیٚچھان۔ مگر سُہ دۄہ تہٕ یہِ دۄہ ینہٕ املالن امہِ ریکٹٕچ خبر بوٗز، سُہ چھُنہٕ وُنہِ تہِ پننہِ خاندارنہِ ریکٹ تہٕ راکٹس منٛز فرق ہٮ۪کان فِکرِ تٔرِتھ۔ آل کشمیر سیٚدٕ بوٗٹی ایسوسی ایشنٕکۍ ترجمان شریف النفس کشمیریَن چھُ پننِس أکِس سفید پوش بیانس منٛز ووٚنمُت کہِ امہِ راکٹٕچ خبر بوزنہٕ برونٛہہ گژھِ اَسہِ سارنٕے قبر گژھٕنۍ۔ ترجمانن چھُ تشویش باوان ووٚنمُت کہِ یِم ریکٹ نٔنۍ نیرٕنۍ، یہِ مٲنۍتو سیٚکہِ صحراو منٛز کٔنۍ نٔنۍ نیرٕنۍ۔ بیٛاکھ سبحان حجام پٲدٕ سپدُن چھُ کٔشیٖرِ منٛز مُشکِل، مگر أسۍ ہٮ۪کو پننہِ پننہِ جایہِ سُے جذبہٕ کم سے کم پٲدٕ کٔرِتھ۔